بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه وسلم، وبعد۔ چونکہ یِم طلاب العلم چھِنہ اکثر ییٚلہِ بورڈ چھُ آسان نا، مطلب، یُس أسۍ عربی چھِ لیکھان، یہِ چھِ أسۍ لیکھان رایٹ ٹُو لیفٹ۔ اگرے طلاب العلم تھوڑا یُکُن ہیوٗ گژھِ ہا نا منتقل، کیازِ تِمن گژھِ لِکھایہِ منٛز وٕچھنَس منٛز سہوٗلت حظ، مہربٲنی کٔرِتھ۔ اگرے ییٚمہِ طرفہٕ بجاے تھوڑا یُکُن ہیوٗ کھسن، کیازِ تیٚلہِ یی تِمن بورڈ ٹھیٖک اَتھِ حظ، بإذن الله۔ أسۍ کرو أسۍ کرو موضوعس پٮ۪ٹھ یہِ حظ، انشاءاللہ۔ ٹھیٖک، انشاءاللہ۔ چونکہ یِم کاپی چھِنہ بٲگراومٕژ آمٕژ، دَپان حضرت، اَتھ چھِ تھوڑا کینٛہہ زَن یہِ لیڈیٖز وغیرہ تہِ بَنٲیِتھ، لیڈی، اور بیٚیہِ تہِ چھِ تھوڑا نا یِم کینٛہہ ڈِوایسِز، اِنسٹرٛوٗمٮ۪نٛٹٕس تِم بَنٲیِتھ، یِم شریعتَس منٛز جٲیِز چھِنہٕ کِہیٖنۍ۔ بہتر چھُ اگر اِنسان پٔزی پٲٹھۍ مٔلۍ ہٮ۪نہٕ وِزِ یِمَن چیٖزَن ہُنٛد یہِ ہسا یہِ اہتمام کَرِ، خیال کَرِ، سُہ چھُ زیادٕ جزاک اللہ خیر۔ تہٕ جزاک اللہ خیر، یہِ چھُ ٹھیٖک چیٖز۔ تہٕ علی کُلِ حال، پٔتمہِ لَٹہِ یُس اَسہِ پٔتمِس ہفتَس اندر سبق پوٚر، چونکہ اُمید چھِ انشاءاللہ تۄہہِ آسِوٕ حسبِ وعدٕ چھُٹی، ییٚمہِ ساتہٕ أسۍ ییٚتہِ کٔر تَمہِ دۄہ، پَتہٕ اوس اَسہِ ووٚنمُت 10 مِنٹَن ہُنٛد ہسا گژھِ پرٛٮ۪تھ کانٛہہ شخص، مطلب، وعدٕ پوٗرٕ کٔرِتھ گرِ تھوڑا بہت قرآنِ پاکَس نظر دِنۍ۔ انشاءاللہ چھُ اُمید، أسۍ تُلو نہٕ وۄنۍ اَتھٕ تھوٚد کینٛہہ، البتہ اُمید چھِ انشاءاللہ تۄہہِ آسِوٕ اَتھٕ، یہِ نہ، تۄہہِ آسِوٕ قدرے انشاءاللہ نظر دِژمٕژ بإذن الله تعالى عز وجل۔ تہٕ اگرے کٲنٛسہِ مٔشِتھ اوس گوٚمُت، تہٕ تیٚلہِ چھُ أزیُک دۄہ تہِ چھُ تَمہِ خٲطرٕ یَلہٕ حظ، کیٛازِ نسیان یُس چھُ، تَتھ چھُنہٕ فِکِر انشاءاللہ کینٛہہ حظ۔ تہٕ چونکہ پٔتمِس ہفتس منٛز یا پٔتمِس دۄہس منٛز یُس اَسہِ کلاس پوٚر، اَسہِ کوٚر تَمہِ دۄہ یی بیان کہِ یُس ہسا بیسِک اِنِشیشن ؤنۍتوس، کمینس ؤنۍتوس، ابتدا ؤنۍتوس، آغاز ؤنۍتوس، أکِس طالب علمہِ سٕنٛدِ خٲطرٕ چھُ آسان ابتدٲیی دورٕ خٲطرٕ کہِ ییٚمِس شخصس قرآنِ کریٖمٕکۍ حروٗف رلٲیِتھ، حرکات و سکنات جوٗڑِتھ قرآن چھُنہٕ تگان پرُن کِہیٖنۍ، البتہ اردو زبان چھُ ہٮ۪کان سُہ پٔرِتھ تہٕ لیکھِتھ۔ تٔمۍ سٕنٛدِ خٲطرٕ یِم کینٛہہ تھوڑا اَسہِ اوترٕ ٹِٹ بِٹس بیان کٔرۍ، اور انشاءاللہ سُہ چھُ واریاہ فٲیدٕ مند چیٖز بإذن الله، الا کہِ طالب علم کرِ تھوڑا تَتھ پٮ۪ٹھ کوٗشِش یہِ ہسا یہِ سمجھنٕچ۔ چونکہ انشاءاللہ یُس اَسہِ پروگرام چھُ اصل پنُن تجوید القرآن و تصحیح قراءته، یعنی تجوید القرآن، یعنی تجوید القرآن، قرآن مجیدٕچ تجوید، و تصحیح قراءته، اور قرآن کریم چہِ تلاوتٕچ تصحیح کرٕنۍ۔ یعنی قرآن چھُ پانہٕ صحیح، البتہ یُس بہٕ تَمِچ تلاوت چھُس کران، بعض اوقات چھِ مےٚ، بعض اوقات نہٕ کینٛہہ، اکثر الاوقات چھِ أسۍ تلاوتس اندر غلطی کران۔ سۄے غلطی یۄس بہٕ چھُس تلاوت کہِ لحاظہٕ کران، سۄ چھِ دوٗر اَسہِ کرٕنۍ۔ اور سُہ پروگرام چھُ اَسہِ بالکل انشاءاللہ سُے چھُ رواں دواں، مگر یُس اَسہِ وۄنۍ اوترٕ تِمن طلاب العلمن خٲطرٕ یِمن نہٕ بالکل وُنہِ پرن تگان تہِ چھُ پرُن کِہیٖنۍ، تِہنٛدِ خٲطرٕ یُس اَسہِ شروٗع کوٚر، تھوڑا کرو أسۍ تٔتھۍ آز بیٚیہِ نہٕ، اَمہِ موٗجوٗب کہِ تِمن گوٚژھ انشاءاللہ اشکالات سٲری گژھٕنۍ انشاءاللہ دوٗر حظ۔ تہٕ اگر تۄہہِ یاد آسہِ، پٔتمہِ لٹہِ پڑیو اَسہِ الف پٮ۪ٹھٕ، اَسہِ کَرے اوترٕ کینٛہہ حروٗفٕے، البتہ آز چھُ اَسہِ وقت تہِ، اوترٕ اوس تھوڑا اِناگریشنل، تھوڑا لیکچر وغیرہ تہِ حضرتن ہُنٛد، تہٕ تَمہِ موٗجوٗب چھُ یہِ کَتھا سُہ ٹایم اوس تِمن دیُن، تہٕ سُہ ٹایم آو ییٚتھۍ منٛزٕے گوٚو سُہ صرف۔ تہٕ آز چھُ اَسہِ انشاءاللہ تھوڑا عشاء اذانہِ تام پَنُن بإذن الله وقت، تقریباً چھُ اَسہِ 45 یا 50 مِنٹ یہِ ہسا یہِ انشاءاللہ اذانہِ تام چھِنہٕ حظ، تہٕ انشاءاللہ توٚتَتھ تام گژھِ اَسہِ بإذن الله کلیئر اور نماز یی آز پننِس وقتس پٮ۪ٹھ پرنہٕ۔ بسم اللہ۔ اَسہِ لیکھیٛا اوترٕ تہِ، تَلہٕ حظ، یہِ کیٛاہ چھُ لیکھِتھ؟ شاباش۔ شاباش۔ یِم چھِنہٕ اَسہِ حروٗف تِم، یِم اَسہِ آلریڈی چھِ پَیی۔ اور یِہِنٛز یۄس تجویٖد چھِ، مخارج یَتھ أسۍ وَنان چھِ وغیرہ، سُہ چھُ پَتہٕ اَسہِ دوٚیِم مرحلہٕ، فی الحال چھُ اَسہِ گۄڈٕنیُک مرحلہٕ آز ہُہ۔ شاباش، الف، با، تا، ثا، جیم، حا، خا۔ نعم۔ دال، ذال، را، زاے، سین، شین، صاد۔ طیب۔ ضاد، طا، ظا، عین، غین، فا، قاف، کاف، لام، میم، نون، واو، ہا، ہمزہ، تہٕ یا تہِ لیکھون أسۍ ییٚتھسٕے۔ ٹھیٖک چھِ حظ؟ اَکہِ لَٹہِ پَرو أسۍ سٲری یِم۔ الف، بآواز بلند، تاکہِ یہِ گژھِ تھوڑا پروننسیشن أمِس سیوٚد گژھٕنۍ۔ اگرچہِ وٕنکیٚنَس مخارج چھِنہٕ پَرٕنۍ کِہیٖنۍ، یہِ ابتداہَس منٛز یا بیان کرنہٕ۔ الف، با، تا۔ یہِ چھُ تھوڑا ذہنَس منٛز تھاوُن یاد۔ اَکھ گوٚو اُردو، ییٚلہِ أسۍ اُردو چھِنہ پَران، سُہ چھُ آسان با۔ کیٛاہ چھُ آسان؟ الف، مطلب، بیٚیہِ ؤنۍ توس یا کیٛاہ تہِ ؤنۍ توس، مطلب، ییٚتہِ چھِنہٕ آسان یہِ، مطلب، سُہ با، سُہ ٲس مُژرٲیِتھ نہٕ کینٛہہ، با۔ یہِ چھِ آسان تھوڑا با۔ کیٛاہ؟ با، تا، ثا۔ کٲشِر پٲٹھۍ اگر أسۍ اُردو پٲٹھۍ چھِ وَنان، تَلہٕ حظ یہِ پٔرِو تُہۍ اُردو پٲٹھۍ کیٛاہ چھُ لیکھِتھ یہِ؟ با، با۔ کٔرِو تُہۍ وٕچھِو میٛانٮ۪ن وُٹھن کُن۔ با، با۔ تا، لا۔ اُردو چھِ أسۍ کَتھ کَران۔ نا، نا۔ مگر عربی یَس منٛز ییٚلہِ یہِ پَرو نا، یہِ چھُنہٕ أسۍ پَران با، با، بلکہِ با، با۔ کیٛاہ؟ اگرے نا، نا آسہِ، سُہ چھُنہٕ، یہِ چھُ اُردو نا، نا۔ وۄنۍ چھِ أسۍ چوٗنٛکہِ اُردو زانَن وٲلۍ، أسۍ چھِ اُردوَس پٮ۪ٹھٕے لۄکچار پٮ۪ٹھ، مطلب، پوٚرمُت آسان۔ تَمہِ موٗجوٗب چھِ أسۍ بعض اوقات اُردوٕچ پالِشِنٛگٕے کَتھ کَران عربی زبانہِ۔ واضح گوٚو تہِ حظ؟ أسۍ چھِ لہجہِ اُردوُک استعمال کَران کَتھ اَندَر؟ عربی یَس اَندَر۔ یہِ چھِ اَسہِ تھوڑا اَکھ بٔڑ پرٛابلِم گژھان۔ تۄہہِ آو واضح کَتھ ذہنَس منٛز؟ مطلب، أسۍ چھِ پَران تَتہِ با، با۔ نہ، ییٚلہِ کہِ زَن یہِ با، با چھُنہٕ اُردوَس، عربی یَس منٛز کینٛہہ۔ با، با۔ تۄہہِ چھو فرق باسان؟ وٕچھِو، با، با۔ بہٕ پَرٕ، گۄڈٕنیُک اَکھ پَرٕ بہٕ اُردو، دوٚیِم پَرٕ بہٕ عربی، مطلب یُس اَسہِ پَنُن ڈایلیکٹ چھُ، عربی پروننسیشن چھِ۔ گۄڈٕنیُک گوٚو اُردو، با، پٔرِو، با، با۔ تۄہہِ چھو باسان دۄن باہَن منٛز فرق؟ لا، لا، ما، ما، تا، تا، جا، جالا۔ اُردو پٲٹھۍ حظ؟ جا، مگر اُردو پٲٹھۍ، عربی پٲٹھۍ چھُنہٕ یہِ، اُردو پٲٹھۍ کینٛہہ، جا، لے۔ تُہۍ چھِو واریاہ، اَوَے چھِ أسۍ ییٚلہِ چھِنہٕ قرآن پَران بعض اوقات، اگر کانٛہہ مخرج تہِ چھُنہ سیوٚد زانان، مطلب، پَتہٕ چھُ پَران سُہ، الحمد للہ رب العالمین، آ، آ، آ۔ یہِ چھُ اُردو۔ الحمد للہ رب العالمین، آ، عالمین، عالمین۔ فرق چھِنہ گژھان حظ؟ آ، آ، الحمد للہ رب العالمین، عالمین۔ اُردو پٲٹھۍ، عالمین۔ یہِ چھُنہٕ اُردو أسۍ پَران کینٛہہ، أسۍ کیٛاہ چھِ پَران؟ تۄہہِ چھُ واضح گژھان حظ؟ طیب۔ تو فی الحال یُس اَسہِ مرحلہٕ چھُ، اَسہِ چھُ مخرج اِنشاء اللہ یِم پَتہٕ بإذن اللہ ہیٚچھِنۍ۔ پٔرِو، الف، با، تا، تا نہٕ کینٛہہ، تا، تا، ثا، جیم، حا، خا، دال، ذال، را، زا، سین، شین، صاد، ضاد، طا، ظا، عین۔ عین چھُ پَنُن مخرج، یہِ پَرو بإذن اللہ برٛونٛہہ کُن۔ عین، غین، فا، قاف، کاف، لام، میم، نون، واو، ہا، ہمزہ، یا۔ اَسہِ ما کینٛہہ سٹِک ٹایپ ہِش تھوڑا اَتٮ۪ن کینٛہہ؟ یہِ چھُنہ سکیل یا سٹِک ہِش لٔگِتھ آسان، اگر آسہِ کینٛہہ۔ طیب، اوترٕ پوٚر اَسہِ اختصار سان زبرٕ زبرٕ پَجہِ نہ حظ۔ آز کرو وۄنۍ تھوڑا تطبیق تتھ، کیازِ اَسہِ ما چھُ آگے دوڑ تو پیچھے چھوڑ۔ تہٕ اگر نَے چھُ کینٛہہ چھُنہٕ عرض، ژھۄٹرٲیِو۔ طیب۔ اوترٕ ووٚن اَسہِ یہِ ڈاکٹر صٲب، تیٚلہِ حظ تُہۍ پٔرِو۔ آز پرناوو تہِ تھوڑا بہت انشاءاللہ، چھُنہ ٹھیٖک حظ؟ یتھ کیٛاہ چھِ اَسہِ دِتھ؟ کۄس نِشٲنی؟ زبر، یعنی حرکتِ زبر چھِ۔ تَلہٕ حظ پٔرِو۔ یہِ چھا پَرُن، نہ، یہِ چھا ژھوٚٹ پَرُن کِنہٕ زیوٗٹھ پَرُن اَسہِ؟ ژھوٚٹ۔ ہمزہ زبر اَ۔ وۄنۍ پَرو أسۍ صرف آوازٕے یوت۔ اَ، بَ، تَ، ثَ۔ نہ، یِکوَٹَے۔ اَتھ گوٚژھ گژھُن دوٚر۔ ثَ۔ اَ۔ نہ، عین کیٛازِ؟ اَسہِ چھُنہ، وٕچھِو، ییٚلہِ أسۍ حروٗفن چھِنہ زبر پران، أسۍ چھِ یِہُنٛد گۄڈٕنِکی، مطلب، یُس نہ سُہ حرفُک اِشارٕ یوت نِتھ پتہٕ زبرِ سان پران۔ عین زبر ع۔ مطلب، تۄہہِ چھُ تھاوُن صرف ییٚتہِ ییٚمِچ ساوُنٛڈ۔ ع، غ، ف، ق، ک، ل، م، ن، و، ہ، ا، ی۔ واضح گوٚو تۄہہِ؟ میانہِ پرنہٕ پتہٕ پٔرِو اَکہِ لٹہِ۔ ا، ب، ت، ث، ج، ح، خ، د، ذ، ر، ز، س، ش، ص، ض، ط۔ میانہِ پتہٕ پٔرِو مہربٲنی کٔرِتھ۔ ظ، ع، غ، ف، ق، ک، ل، م، ن، و، ہ، ا، ی۔ یہِ گوٚو واضح سارنٕے حظ؟ مطلب، یہِ چھا ژھوٚٹ پَرُن کِنہٕ زیچھِ سان پَرُن؟ طیب۔ وۄنۍ چھِ أسۍ اَمہِ پَتہٕ کُس مرحلہٕ؟ زیرن ہُنٛد مرحلہٕ، انشاءاللہ۔ تاکہِ ملا صٲب، تُہۍ پٔرِو اَسہِ۔ تَلہٕ حظ، گۄڈٕنِکۍ ترٛےٚ حرف پٔرِو زبرِ سان۔ بِہتھٕے، زورٕ پَہَم۔ ا۔ ا۔ بس، یہِ پٔرِو۔ زبر زَن چھِ یَتھ پٮ۪ٹھ کَنۍ۔ غین زبر۔ غین زبر۔ غین زبر۔ شاباش، کھوٗژِو مہٕ، کھوٗژِو مہٕ، یہِ چھُنہ ہیٚچھنہٕ خٲطرٕ چھُ۔ غ۔ عین زبر۔ ا۔ تَلہٕ حظ، تُہۍ پٔرِو گوٚبُر۔ ف، ف زبر، ف۔ ڈاکٹر صٲب، تُہۍ پٔرِو۔ میٖم زبر، نہ، م۔ یعنی پرٛٮ۪تھ کانٛہہ لفظ اَمیُک یُس أسۍ، مطلب، اَسہِ چھُ تیٚلہِ ہمزہ۔ أسۍ ییٚلہِ چھِنہ ہمزہ، اَتھ منٛز چھُ ہا، میٖم، زے، ہے۔ أسۍ وَنو ہمزہ زبر ہمزہ۔ یُس أسۍ، مطلب، گۄڈٕنیُک اَتھ چھُنہ، مثال، وۄنۍ زَن لیکھو أسۍ ییٚتٮ۪ن ہمزہ، مثال، ہمزہ۔ گوٚو، یہِ گۄڈٕ یِم ترٛےٚ حرف چھِ، تِم چھِ پَتہٕ اَسہِ نِش، تِم چھِ أسۍ پَران۔ أسۍ چھِ ییٚتھۍ یوت زبر تھٲیِتھ پَران۔ اگر یہِ با چھُ، أسۍ چھِنہٕ یہِ اَکھ الف پَتہٕ مُجرِم ییٚتھۍ کَران چھِ با۔ اگر اَسہِ یہِ دال چھُ ییٚتٮ۪ن، یہِ چھُنہ دال حظ، دال الف دا، لام دال۔ ییٚلہِ أسۍ دالَس زبر تھاوو پٮ۪ٹھ کَنۍ، یہِ الف تہٕ لام چھِنہٕ أسۍ پَران پَتہٕ۔ تۄہہِ چھا ذہنَس منٛز یِوان حظ؟ صرف چھُ اَسہِ گۄڈٕنِکسٕے یوت حرفَس پٮ۪وان اِشارٕ کَرُن۔ واضح گوٚو تۄہہِ حظ؟ تَلہٕ لام زبر کیٛاہ گوٚو تیٚلہِ؟ ل، نعم۔ غین زبر؟ غ۔ قاف زبر؟ طیب۔ نعم۔ تَمہِ پَتہٕ چھِ أسۍ اوترٕ دوٚیِم حرکت، نعم، کسرہ، یا عربی پٲٹھۍ وَنان یا اردو پٲٹھۍ چھِ پننہِ یَتھ وَنان زیر۔ شاباش۔ اَسہِ چھِ حروٗف لیکھتٕے حظ۔ اور بیٚیہِ چھُ اوترٕ وعدٕ کوٚرمُت اَسہِ اِنشاءاللہ کہِ ییٚلہِ أسۍ پَرو، أسۍ پَرناوو گَرِ پننہِ خانٛدارنہِ، پننہِ ماجہِ، پننہِ کورِ، یِم أسۍ گرس منٛز چھِ۔ یِژٕے ہن پرناوکھ الف با تا ثا، اَسہِ چھُنہٕ وارٕ وارٕ یِتھَے پٲٹھۍ کھسو مرحلہٕ ہیوٚر، چھا ٹھیٖک حظ؟ طیب، یَپٲرۍ چھُ۔ تَلہٕ حظ، یہِ کیٛاہ چھُ وٕنکیٚس؟ ہمزہ زیٖر اِ۔ اَسہِ کیٛاہ چھِ اَتھ آواز، ژھوٚٹ کِنہٕ زیٖٹھ پَرٕنۍ؟ شاباش، ژھوٚٹ آواز، یعنی اِ۔ کیٛاہ؟ اِ۔ تَلہٕ حظ پٔرِو۔ اِ، بِ، تِ، ثِ، جِ۔ پانہٕ ؤنۍ کٔرِو، پانہٕ ؤنۍ کٔرِو، یعنی دوٚر حظ۔ شِ، ثِ، دِ، طِ، ذِ، عِ، غِ۔ کَتھ چھِ زبر؟ اچھا، یَتھ ہا؟ چلو، کینٛہہ چھُنہٕ۔ تُہۍ وۄنۍ برٛونٛہہ اَکہِ لَٹہِ حظ۔ چونکہ اَسہِ دوٚپ پٔتمہِ لَٹہِ تہِ، یہِ چھُ الف ایٚکچُؤلی۔ مگر ییٚلہِ اَتھ کانٛہہ نِشٲنی چھِ گژھان، زیر، زبر، پیش، پَتہٕ چھُنہٕ اَتھ الف ناو۔ الف چھُ آسان یُس کُنہِ نِشٲنیو، حرکاتو، سکناتو ورٲے آسہِ۔ نعم، یُس بیٚیِس محتاج چھُ آسان پانَس برونٛٹھ زبرِ، سُے چھُ الف آسان۔ تہٕ بہرحال، یہِ چھُ وٕنکیٚس ییٚتہِ ہمزہ۔ اِ، بِ، تِ، ثِ، جِ، حِ، خِ، دِ، ذِ، رِ، زِ، سِ، شِ، صِ، ضِ، طِ، ظِ، عِ، غِ، فِ، قِ، کِ، لِ، مِ، نِ، وِ، ہِ، اِ۔ وٕچھِو، اِ، ییٚتہِ چھُ ہمزہ کسرہ، اِ، یعنی ہمزہ زیٖر اِ، برابر، یہِ تہِ چھُ برابر تی۔ ہمزہ زیٖر اِ، یا زیٖر یہِ۔ ژھوٚٹ پَرا اَسہِ کِنہٕ زیٖٹھ، زیٹھو اَسہِ یہِ آواز؟ طیب، سۄچرٕ سان، نعم۔ یعنی اِ، بِ، شاباش، جلدی جلدی پَرو۔ تِ، ثِ، جِ، دِ، ذِ، رِ، زِ، سِ، دِ۔ مِ، نِ، وِ، ہِ، اِ، یہِ۔ مگر تھوڑا ہیٚچھِو تُہۍ دوٚر کَرُن حظ۔ تھوڑا ہیٚچھِو تُہۍ دوٚر کَرُن۔ مطلب، ییٚلہِ أسۍ طلاب چھِنہ پَران حظ، تِمَن چھُ أکسٕے جویِنٛٹلی پَرُن، نَتہٕ اَکٕے آواز گژھِ نیرٕنۍ۔ واضح گوٚو تۄہہِ حظ؟ تَلہٕ حظ زبر، جزاک اللہ خیر۔ تَلہٕ حظ أکسٕے چھِ آسان مۄکلٲیِتھ زبر پٔرِتھ بۄن تام۔ ا، ب، ت، ث، ج، ح، خ، د، ذ، ر، ز، س، ش، ص، ض، ط، ظ، ع، غ، ف، ق، ک، ل، م، ن، و، ہ، ا، ی۔ یہِ گژھِ أکسٕے شیٖٹس پٮ۪ٹھ گژھُن۔ مطلب، وۄنۍ چھُنہ تۄہہِ گرِ ریہرسل کرٕنۍ، وۄنۍ چھُنہ ییٚتی ریہرسل کرنہٕ خٲطرٕ بِہُن۔ یہِ گژھِ، مطلب، زبٲنی گژھُن اِنسانَس یاد۔ اَسہِ چھُنہ زبٲنی الف پٮ۪ٹھ یاہَس تام کَرُن یاد۔ بیٚیہِ گژھِ، مطلب، یۄس اَسہِ ترتیٖب اَتھ فی الحال آمٕژ چھِ، یہِ ترتیٖب گژھِ اَسہِ زبٲنی آسٕنۍ یاد۔ وۄنۍ تَتھ حظ کثرٕ سان، زیرِ سان پٔرِو۔ اِ، بِ، تِ، ثِ، جِ، حِ، خِ، دِ، ذِ، رِ، زِ، سِ، شِ، صِ، ضِ، طِ، ظِ، عِ، غِ، فِ، قِ، کِ، لِ، مِ، نِ، وِ، ہِ، اِ، یہِ۔ خلاص۔ واضح گوٚو تۄہہِ حظ؟ مُشکِل ما چھُ؟ أسۍ چھِ یہِ اوترُکُے پَران، یُس أسۍ اوترٕ پَریو حظ۔ جزاک اللہ خیر۔ سۄ کۄس چھِ اَسہِ؟ پیش حظ، نعم۔ یَتھ ضمہ تہِ چھِ وَنان۔ تہٕ سٲنِس کٲشِرِ منٛز یا أسۍ اُردو پٲٹھۍ چھِ یَتھ وَنان أسۍ اختصار سان پیش حظ۔ نعم۔ اور یہِ چھا زیوٗٹھ کِنہٕ یہِ چھُ ژھۄچرٕ سانٕے؟ نعم۔ اُ۔ شاباش، بُ پٔرِو۔ یِکوَٹَے باجماعت کٔرِتھ۔ نعم۔ دُ، ذُ، رُ، زُ، سُ، شُ، صُ، دُ، طُ، ظُ، عُ، غُ، فُ، قُ، کُ، لُ، مُ، نُ، وُ، ہُ، اُ تہٕ یُ۔ طیب۔ تیٚلہِ حظ پٔرِو۔ شاباش۔ نہ، تُہۍ پٔرِو اَکہِ طریٖقہٕ سان۔ اُ۔ نہ، یہِ چھُ یُ۔ اُ۔ یُ۔ اُ۔ کِتھ پٲٹھۍ؟ یہِ تہِ چھُ کُنُے۔ اُ۔ یعنی یہِ تہِ یہِ ہمزہ تہٕ، یہِ چھُ ہمزٕے۔ اُ۔ یُ۔ اَکہِ لَٹہِ پَرو وۄنۍ۔ اُ۔ نہ، میانہِ پَتہٕ۔ اُ۔ بُ۔ زیوٗٹھ پَرو کِنہٕ ژھوٚٹ پَرو؟ نعم۔ تُ، ثُ، جُ، حُ، کھُ، دُ، ذُ، رُ، زُ، سُ، شُ، سُ، دُ، طُ، ذُ، عُ، غُ، فُ، قُ، کُ، لُ، مُ، نُ، وُ، ہُ، اُ، یُ۔ واضح گوٚو تۄہہِ حظ؟ ترٛٮ۪ن نِشٲنۍ گٔے نا واضح؟ تَلہٕ حظ، یہِ حرف، اینڈُک حرف تہٕ دوٚیِم حرف رلٲیِو پانہٕ ؤنۍ۔ یعنی گۄڈٕنیُک حرف، اینڈُک حرف تہٕ دوٚیِم حرف۔ اُ، یُ، بُ۔ اُ، یُ۔ طیب، گۄڈٕنِچ سطرِ ہُنٛد تہٕ اینڈ کہِ سطرِ رلٲیِو پانہٕ ؤنۍ۔ شاباش۔ اُ، کھُ۔ گۄڈٕنیُک تہٕ اینڈُک، یعنی یہِ گۄڈٕنِچ سطرِ ہُنٛد۔ اُ، کھُ۔ طیب، دوٚیِم تہٕ اینڈُک۔ ترٛیٚیِم تہٕ اینڈُک۔ طیب، یہِ تہٕ پٔتمے پٔکِو، یہِ رَلہِ وۄنۍ اُلٹہٕ۔ کھُ، حُ، کھُ، جُ، ہُ، ثُ، کھُ، تُ، کھُ، بُ، کھُ، اُ۔ جسٹ ریہرسل کرنہٕ خٲطرٕ۔ اَدٕ حظ سمجھ حظ۔ تَلہٕ حظ، یہِ تہٕ یہِ رلٲیِو۔ دُ، سُ، دُ، شُ۔ یا یِتھ پٲٹھۍ رلٲیِو تُہۍ، نم۔ یِتھ پٲٹھۍ اوترٕ رلٲیِو۔ دُ، ذُ، دُ، رُ، دُ، زُ، دُ، سُ، دُ، شُ، دُ، سُ۔ واضح گوٚوا؟ مےٚ باسان زیادٕ چھُنہٕ یہِ پریشٲنی اَسہِ، مطلب، کِہیٖنۍ، یہِ چھُ بالکل سہل، الحمدللہ رب العالمین۔ ترٛٮ۪نوَے حرکت گٔے اَسہِ فی الحال ٹھیٖک۔ اَسہِ کٔژ حرکت چھِ پَرنہِ؟ الحمدللہ، تۄہہِ چھِ یاد حظ۔ حرکت چھِ ترٛے، حرکت چھِ ترٛے۔ البتہ یِم اَسہِ وۄنۍ فی الحال نِشٲنی چھِ، تِم چھِ اَسہِ کٔژ؟ تِم چھِ اَسہِ 11۔ نعم۔ طیب، اَمہِ پَتہٕ چھِ اَسہِ تھوڑا یَتھ منٛز بدل تہِ تطبیٖق کَرُن، کیٛازِ یُس اَسہِ واو ساکِن، یا ساکِن تہٕ الف ساکِن چھُ اَسہِ الگ پٲٹھۍ ضروٗری لیکھُن، کیٛازِ ہمیشہِ ہیٚکہِ نہٕ اُلٹہٕ پیش یوت ٲسِتھ اَسہِ کِہیٖنۍ۔ طیب۔ تَلہٕ حظ، یِتھ پٲٹھۍ لیکھو وۄنۍ أسۍ کھڑا زبر، ہاں؟ چھِ أسۍ پھیٖرۍ تہِ مِٹٲومٕتۍ۔ تُہۍ ما گٔیوٕ تنٛگ حظ؟ تَلہٕ حظ پٔرِو یہِ۔ یہِ ٲس ٲدۍ یۄس اَسہِ زبر ٲسن، ہمزہ زبر اَ۔ وٕنکیٚنَس چھِ سۄے زبر، مگر یہِ چھِ تھوٚد ؤتھِتھ کھڑا، یَتھ أسۍ وَنان چھِ کھڑا زبر، اُردو پٲٹھۍ پنٛنِس یا کٲشِر پٲٹھۍ تہِ۔ وٕنکیٚس کیٛاہ گژھِ؟ ہُمہِ کھۄتہٕ دۄگنہٕ۔ اگرے ٲدۍ سۄ اَ ٲس، وٕنکیٚس چھُ یہِ آ۔ یعنی زبرِ یہِ آواز چھِ نیران، تِم اگرے دۄن زبرن برابر آواز کرو، دۄن زبرن برابر، یعنی زیچھرِ کہِ لحاظہٕ، سۄے چھِ آسان سٲنۍ یہِ، نہ، مدِ اصلی یَتھ أسۍ وَنان چھِ، یعنی، نہ، آ، با، تا، ثا، جا، حا، خا، دا، ذا، را۔ ییٚتٮ۪ن زَن تھاوٕ بہٕ اَکٲے زبر، زبرٕے یوت تھاوٕ، تیٚلہِ کیٛاہ گژھِ؟ ز، ز۔ وۄنۍ اگرے کھڑا زبر، زا، سا، شا، صا، ضا، طا، ظا، عا، غا، فا، قا، کا، لا، ما، نا، وا، ہا، آ، یا۔ واضح گوٚو حظ؟ واضح گوٚو تۄہہِ؟ طیب۔ تُہۍ کٔرِو وۄنۍ پانہٕ ییٚتھٮ۪ن تصوُر، یَتھ چھَنہٕ زَن کھڑا زبر کِہیٖنۍ، زَن چھِ یَتھ زبر سۭتۍ۔ یعنی اَکہِ لَٹہِ پَرو زبر، دوٚیمہِ لَٹہِ پَرو کھڑا زبر۔ اَ، آ۔ طبلہٕ روٚستُے۔ اَ، آ۔ بَ، با۔ تَ، تا۔ ث، ثا۔ ج، جا۔ ح، حا۔ خ، خا۔ یِتھ پٲٹھۍ چھِ اَسہِ واضح گژھان کہِ اکھ زبر تہٕ کھڑا زبر۔ نہ۔ د، دا۔ ذ، ذا۔ ر، را۔ ز، زا۔ س، سا۔ ش، شا۔ ص، صا۔ ض، ضا۔ ط، طا۔ ظ، ظا۔ ع، عا۔ غ، غا۔ اکھ مِنٹ۔ کانٛہہ مہ دٔپِو تُہۍ، یہِ کَتہِ یہِ غ تہٕ غا؟ اَسہِ دوٚپ، اَکہِ لَٹہِ کَرو أسۍ تصوُر زَن چھِ یَتھ پٮ۪ٹھ زبر یوت، بیٚیہِ لَٹہِ کَرو تصوُر زَن چھِ یَتھ پٮ۪ٹھ وۄنۍ کھڑا زبر۔ نعم۔ ف، فا۔ ق، کا۔ گوٚو قاف زبر ق، کاف کھڑا زبر قا، کاف زبر ک، کاف کھڑا زبر کا، لام زبر ل، لام کھڑا زبر، میٖم زبر، میٖم کھڑا زبر، نوٗن زبر، نوٗن کھڑا زبر، نا، واو زبر و، واو کھڑا زبر وا، ہا زبر ہ، ہا کھڑا زبر ہا، ہمزہ زبر ا، ہمزہ کھڑا زبر آ، یا زبر یا، یا کھڑا زبر یا۔ یہِ ہن گٔے واضح، یہِ ہن گٔے واضح حض۔ أتھۍ سۭتۍ چھُ تھاوُن تھوڑا خیال اَسہِ۔ وۄنۍ اگر أسۍ کھڑا زیر تھاوو حض۔ شاباش۔ تُہۍ لٔگِو تۄہہِ پَرُن حض، تُہۍ چھِو نا بِہتھٕے۔ شاباش۔ وۄنۍ چھِنہ یہِ کھڑا زیر حض۔ طیب۔ اگر أسۍ أتھۍ زیر ٲس آسان اکھ سِمپل زیر، سۄ ٲس ژھوٚٹ أسۍ پران ہمزہ زیٖر اِ، مگر ہمزہ کھڑا زیٖر ای، یعنی ہُمیُک دۄگنہٕ چھُ کرُن۔ کمیُک دۄگنہٕ؟ زیرِ ہُنٛد دۄگنہٕ۔ پٔرِو، ای، بی، تی، ثی، جی، ہی، خی، دی، ذی، ری، زی، سی، ضی، طی، ظی، عی، غی، فی، یعنی فی، فا زیٖر فی، فا کھڑا زیٖر فی، قاف زیٖر قی، قاف کھڑا زیٖر قی، کاف زیٖر کی، کاف کھڑا زیٖر، لام زیٖر لی، لام کھڑا زیٖر لی، میٖم زیٖر، میٖم زیٖر، لا حول ولا قوة الا باللہ۔ نہ، بیٚیہِ میٖم زیٖر، مِ، اَتھ نہ، تۄہہِ پٔتِم مۄکلوو کارٕے۔ ہے، وٕنۍ مۄکلٲو أسۍ پٔرِتھ۔ میٖم زیٖر، مےٚ کَتہِ ووٚن کھڑا زیٖر؟ ژھوٚٹ چھُنہ یہِ، میٖم زیٖر، میٖم کھڑا زیٖر، نوٗن زیٖر، نوٗن زیٖر، نِ، نوٗن کھڑا زیٖر، نی۔ واو زیٖر، وِ، واو کھڑا زیٖر، ہا زیٖر، ہا کھڑا زیٖر۔ ییٚلہِ أسۍ قرآن پرو، اَسہِ ما آسن پتہٕ پوٗرٕ صفس زیرے یوت، کھڑا زیرے یوت۔ اتھ آسہِ أتی کھڑا زیر، أتی آسہِ زبر، أتی آسہِ پیش۔ وۄنۍ چھُنہ یہِ پنٕنۍ دٮ۪ماغس منٛز سورُے اَسہِ پٔتۍ کِنۍ جمبلِنگ کرناوٕنۍ۔ واضح گوٚو تۄہہِ نا؟ ہا زیٖر، ہا کھڑا زیٖر، ہمزہ زیٖر، ہمزہ کھڑا زیٖر، یا زیٖر، یا کھڑا زیٖر، یی۔ اَکہِ لَٹہِ پَرو وۄنۍ زیچھُر کِنۍ، پٔرِو ای، بی، تی، ثی، جی، ہی، خی، دی، ذی، ری، زی، سی، شی، صی، ضی، طی، ظی، عی، غی، فی، قی، کی، لی، می، نی، وی، ہی، ای، یی۔ یہِ گوٚو واضح تۄہہِ حض؟ تہٕ وۄنۍ کیٛاہ چھِ أسۍ اَمہِ پَتہٕ؟ اُلٹہٕ پیش۔ نعم۔ کھڑا پیش ؤنۍ توس یا اُلٹہٕ پیش ؤنۍ توس۔ نوٚو پوٚر نہٕ اَسہِ خاص سبقہ کینٛہہ، یہِ چھُ پٔتمے أسۍ فی الحال نژان، چھُنہٕ حض؟ طیب۔ کیٛاہ گوٚو یہِ؟ ہمزہ پیش، پیشٕچ کٔر مےٚ کتھ حض۔ ہمزہ پیش، بیٚیہِ ؤنِو، ہمزہ پیش، با پیش، طیب، ہمزہ الٹہٕ پیش، با الٹہٕ پیش، تو، ثو، جو، حو، خو، دو، ذو، رو، زو، سو، شو، صو، ضو، طو، ذو، عو، غو، فو، قو، کو، لو، مو، نو، وو، ہو، او، یو۔ واضح گوٚو تۄہہِ حض یہِ؟ بیٚیہِ پٲٹھۍ اَکہِ لَٹہِ۔ او، نہ، او، زیوٗٹھ چھا ژوٚٹ؟ او، بو، تو، ثو، جو، حو، خو، دو، ذو، رو، زو، سو، شو، صو۔ اگر اَکوے پیش بہٕ تھاوٕ، نہ، اُلٹہٕ پیش نہٕ کینٛہہ، نارمل پیش۔ ضاد پیش، ضُ۔ ضاد اُلٹہٕ پیش، ضُو، ضُ، ضُو۔ طا پیش، طُ۔ طا اُلٹہٕ پیش، طُو۔ ظا پیش، ظُ۔ ظا اُلٹہٕ پیش، ظُو۔ عین پیش، عُ۔ عین اُلٹہٕ پیش، طیب۔ غین اُلٹہٕ پیش، غُو۔ فو، قو، کو۔ شاباش، پٔرِو۔ لو، مو، نو، وو، ہو، او، یو۔ اہم سبق یُس وٕنکیٚس چھُ، اگر سُہ اوترٕ آو نہٕ اَمہِ موٗجوٗب پرنہٕ کِہیٖنۍ، کیٛازِ طوالت کہِ لحاظ، البتہ ییٚتٮ۪ن ہیٚکہِ اَڑٮ۪ن گٔژھِتھ اشکال۔ ییٚتٮ۪ن چھُ ضروٗری مِٹاوُن یہِ سورُے۔ یُس اَسہِ یِم کھڑا زیرٕ پَرِ یا کھڑا زبر پَرِ یا کھڑا پیش یا اُلٹہٕ پیش یَتھ أسۍ وَنان چھِ، کھڑا پیش اگرے کانٛہہ وَنٮ۪س یا اُلٹہٕ پیش، مُراد چھُ أسۍ سَمجھُن آسان اَتٮ۪ن۔ ییٚتٮ۪ن چھِ تھوڑا نظر تھاوٕنۍ حض۔ با کھڑا زبر کیٛاہ گوٚو یہِ؟ با الف زبر۔ یہِ تہٕ یہِ چھُ برابر اِکوَل حض۔ ساوُنٛڈِ منٛز حض۔ یہِ تہِ چھُ تی، یہِ تہِ چھُ تی۔ یہِ چھُ تھاوُن ضروٗری ذہنَس منٛز یاد۔ کیٛازِ اَسہِ چھِ یِم ترٛےٚ نِشٲنی، یِم أسۍ وٕنکیٚس پَرنہِ چھِ اِنشاءاللہ، یِم اَتھ سۭتۍ چھِ جُڑِتھ اَسہِ آسان۔ تا کھڑا زبر، تا الف زبر تا۔ ٹھیٖک چھِ حض؟ یِتھ پٲٹھۍ ٲسۍ تۄہہِ لیکھِتھ، ثا یا ثا الف زبر ثا۔ طیب، جیم کھڑا زبر جا، جیم الف زبر جا۔ حا، عفواً۔ حا کھڑا زبر حا، حا الف زبر حا۔ خا کھڑا زبر خا تہٕ خا الف زبر۔ فرق چھا ہۄتھ یَتھ منٛز کینٛہہ؟ مطلب، یہِ چھُنہ کُنی ساوُنٛڈ منٛز باسان تۄہہِ، تۄہہِ چھُنہٕ حض باسان؟ نہ۔ گوٚو، یِتھَے پٲٹھۍ چھِ اَسہِ آسان پَتہٕ، کیٛاہ چھُ اَسہِ یہِ؟ دال۔ دال کھڑا زبر دا، دال الف زبر۔ اگر تۄہہِ یاد آسہِ، أسۍ چھِنہ لیکھان بعض اوقات شیطان۔ کیٛاہ چھِ لیکھان؟ اعوذ باللہ من الشیطان الرجیم۔ بعض اوقات أڑۍ آسان وٕچھان لیکھان یِتھ پٲٹھۍ لیکھِتھ، مثال، مطلب، اگر أسۍ اعوذ، تۄہہِ چھُنہٕ یہِ لیکھنٕچ ضوٚرَتھ کینٛہہ، البتہ یہِ چھُ سَمجھنہٕ خٲطرٕ۔ یہِ ییٚتٮ۪ن چھُ وٕچھِو، شیٖن، شے۔ اَمہِ پَتہٕ چھُ کانٛہہ لیکھان تا کھڑا زبر تا نوٗن۔ چھِ حض لیکھان شیطا نِر جیم۔ یِتھ پٲٹھۍ چھُ حض لیکھِتھ۔ کانٛہہ دَپان حض بہٕ لیکھٕ نہٕ یِتھ پٲٹھۍ شیطان، شیطان کہِ شیطان، ہاں؟ طیب۔ سُہ کیٛاہ لیکھان چھُ یِتھ پٲٹھۍ؟ اَش، شے، سُہ حض دَپان طے الف طا۔ ہِشی کَتھ، یہِ تہِ چھُ سُے، یہِ تہِ چھُ سُے۔ یہِ تہِ چھُ سُے، یعنی شیطان، شیطان۔ واضح گوٚو تۄہہِ؟ یہِ چھُ وۄنۍ خطِ عثمانی یَتھ أسۍ وَنان۔ یُس یہِ اَکھ خط چھِ أسۍ، یہِ کُس خط چھِ أسۍ وَنان؟ عثمان رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ تِمو لیوٚکھ، تِمو کوٚر کھڑا زبرن ہُنٛد استعمال نا بعض اوقات یِمن جاین، مطلب شیطانس نِش۔ تَمہِ موٗجوٗب کانٛہہ چھُنہٕ یِتھ پٲٹھۍ لیکھان شیطا۔ مطلب اکثر چھِ أسۍ وٕچھان بعضے، ژےٚ کیٛاہ حض چھُے ناو؟ مےٚ حض چھُ ناو عبدالرحمان۔ ٹھٔہر حض۔ اکثر چھِ لیکھان اردو سٹایلس منٛز عبدو پتہٕ چھِ لیکھان یِتھ پٲٹھۍ، رحمان۔ چھِ حظ لیکھان؟ اکثر چھِ یِتھ پٲٹھۍ لیکھان ناو۔ کانٛہہ دَپان، ہَتہٕ حظ، کانٛہہ چھُ لیکھان یِتھ پٲٹھۍ، عبد الرحمان۔ تۄہہِ چھُو وٕچھمُت حظ فرق؟ دۄیو منٛز کُس چھُ صحیح؟ دۄنوَے چھِ صحیح۔ ہُتٮ۪ن چھُ کھڑا زبرِ سان لیکھِتھ، ییٚتٮ۪ن چھُ الفٕے بذاتِ خود لیکھِتھ۔ واضح گوٚو تۄہہِ حظ؟ تَمہِ موٗجوٗب پیٚو مےٚ ییٚتٮ۪ن یہِ الگ پٲٹھۍ بیان کرنٕچ ضروٗرت، کیٛازِ اکثر یُس استعمال چھُنہ گژھان، سُہ چھُ گژھان یِتھَے پٲٹھۍ، یعنی الف آسہِ جوٗڑِتھ، کھڑا زبر آسہِ نہٕ ہمیشہِ جوٗڑِتھ، الف آسہِ جوٗڑِتھ، البتہ کھڑا زبرُن تہِ استعمال چھُ گژھان اَسہِ۔ نعم۔ طیب، دال کھڑا زبر دا، مگر دال الف زبر دا۔ ذال کھڑا زبر ذا، ذال الف زبر ذا۔ را زبر، نہ، را کھڑا زبر را، را، را الف زبر را۔ یِتھَے پٲٹھۍ چھُ زا کھڑا زبر زا، زا الف زبر زا۔ طیب، یہِ چھُ سیٖن سیوٚدُے، مجردن سیٖن لیکھِتھ۔ سیٖن کھڑا زبر سا، سیٖن، عفواً۔ سیٖن الف زبر۔ بس، یہِ چھُ واضح، یہِ چھُنہٕ زیادٕ پریشٲنی کینٛہہ، ما چھَس؟ طیب، شیٖن کھڑا زبر شا، شیٖن سیوٚدُے، شیٖن الف زبر۔ واضح چھا اوٚتام؟ فرق چھا تۄہہِ باسان آوازِ منٛز؟ کِہیٖنۍ چھِنہٕ فرق۔ طیب، کُنہِ ساتہٕ آسہِ لیکھِتھ صاد کھڑا زبر صا، کُنہِ ساتہٕ کیٛاہ آسہِ لیکھِتھ حضوٗر؟ صاد الف زبر صا۔ یِتھَے پٲٹھۍ آسہِ ضاد کھڑا زبر ضا، اور کُنہِ ساتہٕ آسہِ سیوٚدُے لیکھِتھ ضاد الف زبر ضا۔ طا۔ طا کھڑا زبر طا۔ طیب، طا الف زبر طا۔ ظا کھڑا زبر ظا الف ظا۔ یعنی یہِ تہِ چھُ، وٕچھِو، یَتھ چھِ آسان تیٚلہِ زبرِ ہن سۭتۍ، بیٚیہِ الفِ ہن سۭتۍ۔ یَتھ چھُنہٕ آسان زبر سۭتۍ کینٛہہ، یَتھ چھُ آسان کھڑا زبرٕے، سُے چھُ الف تہٕ زبرِ اِکویلنٹ۔ تۄہہِ چھُوا واضح گژھان حظ؟ ظا، ظا۔ طیب۔ عین کھڑا زبر عا، عین الف عا۔ یُس تۄہہِ منٛز چالاک آسہِ، تُہۍ چھِو گۄڈٕ سٲری ماشاء اللہ۔ تۄہہِ کیٛاہ توٚر فِکرِ تیٚلہِ؟ کُس کَتھ برابر چھُ تیٚلہِ؟ کٲشِر پٲٹھۍ چھِ أسۍ وَنان، کٲشِر پٲٹھۍ، not کٲشِر پٲٹھۍ، میتھمیٹِکلی۔ تَلہٕ حظ یہِ عین تہٕ عین ژَٹہون۔ سیوٚدُے کَتھا؟ اَتہِ کیٛاہ درٛاو تیٚلہِ؟ یُس یہِ کھڑا زبر چھِ، یہِ چھِ اِکوَل ٹُو زبر تہٕ الفَس برابر۔ چھَنہٕ حظ؟ یہِ چھُ ہمیشہِ تھاوُن یاد۔ کانٛہہ تہِ حرف تہٕ ہورُک حرف ژٔٹۍتون، یہِ چھُنہ اِکوَل حرف۔ یُس کھڑا زبر چھُ آسان، کھڑا زبر چھِ اِکوَل ٹُو زبر تہٕ الفَس برابر۔ واضح گوٚو تۄہہِ؟ اَکھ زبر، شارٹ زبر، بیٚیہِ الفِ ہن سۭتۍ۔ واضح گوٚو تۄہہِ حظ؟ واضح۔ یہِ چھُ تھاوُن ذہنَس منٛز یاد۔ نعم۔ سُہ اوس اَسہِ بَچہٕ اَکھ نا، دوٚپُن اوس، کٲشِر پٲٹھۍ ۂسِس کیٛاہ وَنان، اِنٛگلِش پٲٹھۍ؟ دَپٮ۪س ایلیفینٹ۔ دوٚپ اُردو پٲٹھۍ؟ دَپٮ۪س ہاتھی۔ عربی پٲٹھۍ فیٖل۔ دوٚپ اَسہِ میتھٕکۍ پٲٹھۍ؟ تٔمۍ دوٚپ، مولوی صٲب، میتھٕکۍ پٲٹھۍ کیٛاہ؟ سارنٕے منٛز الگ الگ میتھٕکۍ پٲٹھۍ کیٛاہ چھِ اَتھ وَنان؟ تِتھَے پٲٹھۍ پیوٚو ییٚتہِ یاد بیٚیہِ۔ علیٰ کُلِّ حال، نعم۔ عین کھڑا عا تہٕ عین الف زبر عا۔ یہِ ما چھِ گٔڑ غلط؟ غین کھڑا زبر غا، طیب، غین الف زبر غا۔ فا کھڑا زبر فا۔ شاباش، یہِ چھُ مےٚ باسان واضح وۄنۍ، چھُنہٕ حظ؟ فا الف زبر فا۔ وٕچھِو، آز گژھِ اِنشاء اللہ اَسہِ منٛز، ییٚلہِ أسۍ نیرو بإذن اللہ، أسۍ گژھو قرآن وۄنۍ پٔرِتھ نیرٕنۍ۔ مخارج تَگن نہٕ وٕنہِ اَسہِ کینٛہہ، مگر قرآن گژھو أسۍ کیٛاہ نیرٕنۍ آز اِنشاء اللہ۔ پٔرِتھ گژھو نیرٕنۍ، کیٛازِ چھُنہ تھوڑا ریہرسل تہِ کَرٕنۍ۔ تہٕ قاف کھڑا زبر قا۔ تیٚلہِ کیٛاہ لیکھٕ بہٕ ییٚتٮ۪ن؟ قاف الف زبر قا۔ قا، قا۔ نعم۔ پتہٕ کیٛاہ چھُ؟ نعم۔ کیف۔ کیف کھڑا زبر کا۔ شاباش، یورٕ کیٛاہ لیکھوس؟ کیف الف کا۔ طیب۔ لام۔ لام کھڑا زبر لا۔ لام الف زبر لا۔ میٖم زبر، اچھا، کھڑا زبر، مےٚ چھُنہ مٔشِتھ گژھان اکثر۔ میٖم الف زبر ما۔ ما، ما، کیٛاہ؟ یہِ تھٲیزیو یِتھ پٲٹھۍ یہِ ما، پا، جا، آ، با، یہِ کٔرۍزیو بنٛد۔ یہِ چھُ اردو، ییٚمہِ ساتہٕ اردو پرناوان تُہۍ، ؤلِو الف سے آم، یہِ چھُنہٕ با سے بادام، تا سے تالا، جیم سے جالا، what ever کیٛاہ تہِ آسہِ، ٹھیٖک چھُ سُہ۔ آم، تالا، بابا، مگر یہِ چھُ ہمزہ کھڑا زبر، یَتھ چھُ اَسہِ تھوڑا کیٛاہ کَرُن؟ یعنی یِتھ پٲٹھۍ پَہَم چھِ تھوڑا آواز کَرٕنۍ۔ تۄہہِ آوا سَمجھ حظ؟ اردوَس منٛز چھِ أسۍ یِتھ پٲٹھۍ آواز دِوان، ییٚتہِ چھِ أسۍ کِتھ پٲٹھۍ تھوڑا یہِ ٹِلٹ کَران، کیٛازِ یہِ چھُ باریٖک أسۍ پَران۔ أسۍ ییٚمہِ ساتہٕ پَرو نا ہورٕ مرقق کَتھ چھِ أسۍ وَنان اِنشاء اللہ۔ طیب، ما۔ تَمہِ پَتہٕ کیٛاہ چھُ؟ نوٗن کھڑا زبر نا، نوٗن۔ طیب۔ نوٗن الف زبر نا، واضح گوٚو تۄہہِ؟ تَمہِ پَتہٕ کیٛاہ چھُ؟ ہا۔ ہا کھڑا زبر ہا۔ اَدٕ کینٛہہ چھُنہٕ پَرواے۔ طیب، واو کھڑا زبر وا۔ ہاں۔ واو الف زبر۔ وٕچھِو، ییٚتٮ۪ن چھُ کھڑا زبر یہِ، ییٚتٮ۪ن کیٛاہ چھُ یہِ؟ زبر تہٕ الف ہن سۭتۍ۔ وا۔ پَتہٕ کیٛاہ چھُ حضوٗر؟ ہا۔ ہا کھڑا زبر ہا، ہا الف زبر ہا۔ ہمزہ زبر، ہمزہ کھڑا زبر آ۔ تہٕ ییٚتٮ۪ن تہِ ہیٚکہِ گٔژھِتھ ہمزہ زبر تہٕ الف آ۔ تہٕ یا کھڑا زبر یا تہٕ یا الف زبر یا۔ اوٚتام گوٚو واضح تۄہہِ حض؟ یِتھَے پٲٹھۍ تھاوُن یاد۔ ترٛٲیِو یہِ پٲٹھۍ اَکہِ لَٹہِ۔ شاباش۔ آ، آ، با، با، تا۔ انشاءاللہ، یہِ مسجد ہٕنٛدِ وجوٗدن آسہِ دوٚر وٕچھمُت گۄڈٕنِچ لَٹہِ شاید۔ علی کُلِ حال۔ طیب۔ وۄنۍ گوٚو عیٖزن پٮ۪ٹھ چھُ گژھان۔ عیٖزن پٮ۪ٹھ چھُ گژھان حض۔ اگر تَتھ جواز چھُنہٕ کینٛہہ، نو اجتمٲعی۔ تھوڑا قدرے بُلند کرُن چھُنہٕ حرج کینٛہہ، مگر اجتمٲعی چھُنہ تَتھ منٛز گژھان، تَتھ چھُنہٕ دٔلیٖل کینٛہہ، تہٕ البتہ مطلب دوٚر چھُ گژھان۔ تہٕ علی کُلِ حال، ہمزہ کھڑا زبر گوٚو واضح اَسہِ؟ واضح گوٚو تۄہہِ اَسہِ؟ طیب، أتھۍ سۭتۍ چھُ اَسہِ وۄنۍ، اَسہِ کیٛاہ پوٚر أتھۍ سۭتۍ؟ کھڑا زیر، پٔر نہ حض؟ طیب، اَسہِ چھُ یورٕ چھِ اَسہِ ضروٗری مِٹاوٕنۍ۔ گۄڈٕ چھُ طیب۔ یہِ چھُ اہم لفظ، کیٛازِ اکثر طلاب العلمن چھِ گژھان بعض اوقات نا مغالطہٕ۔ دَپہِ حض، اَسہِ چھُ تَتہِ پوٚرمُت اُلٹہٕ پیش، مولوی صٲبن دوٚپ اُلٹہٕ پیش، ییٚتہِ نہٕ أسۍ اُلٹہٕ پیش لَبنٕے چھِ، ییٚتہِ چھِ کٔژ تام أسۍ لَبان، مطلب صفس منٛز چھِ أسۍ لَبان زٕ ترٛےٚ بَس۔ تہٕ باسان۔ اَمہِ پَتہٕ کیٛاہ چھِ اَسہِ؟ اُلٹہٕ، یعنی کھڑی زیر۔ طیب۔ ہمزہ زیٖر۔ نہ، ہمزہ زیٖر۔ نہ، بہٕ وَنان کیٛاہ چھُس؟ ہمزہ زیٖر۔ ہمزہ زیٖر۔ زیٖر چھا زیٖٹھ پٲٹھۍ کِنہٕ ژھوٚٹ؟ اگر وَنان کھڑا زیر، تیٚلہِ گٔیو یہِ ای۔ ہمزہ زیٖر، ای۔ ہمزہ کھڑا زیٖر، ای۔ ای، ای۔ طیب۔ یہِ چھِ کھڑا زیر، أسۍ ای زیٖٹھ۔ یہِ چھُ ایکویلنٹ ٹُو ہمزہ زیٖر پلس یا سکوٗن سان۔ ای۔ کیٛاہ؟ اوترٕ چھُنہ اَسہِ پوٚرمُت؟ ییٚلہِ أسۍ پوٚر، یُس ہسا ماتتھ چھُ آسان پننِس بُتھِ، یہِ چھےٚ نا یہِ نِشٲنی، سۄے ماتتھٕچ نِشٲنی۔ سکوٗن یَتھ أسۍ وَنان چھِ۔ ای، پٔرِو۔ طیب، اَسہِ ہیٚکہِ ٲسِتھ با کھڑا زیرِ سان، یا ہیٚکہِ ٲسِتھ با یا زیٖر بی۔ کٲشِر پٲٹھۍ یُس أسۍ وٕنۍ وَنیو نا، کٲشِر پٲٹھۍ نہٕ، میتھمیٹِکلی۔ اگر بہٕ یہِ با ژَٹَن تہٕ یہِ با تہِ ژھیوٚن، تَتہِ کیٛاہ درٛاو تیٚلہِ؟ گوٚو، یُس یہِ کھڑا زیر چھِ نا، کھڑا زیر، یہِ چھِ is equivalent to زیر پلس یا ساکن، چھَنہٕ حض؟ کھڑا زیر لیکھتو تُہۍ یا یا ساکن، تَمہِ روٚس زیر لیکھتو، یہِ چھُ کُنُے مُراد۔ ای، بی، واضح گوٚو تۄہہِ حض؟ نعم۔ مےٚ چھُ باسان، انشاءاللہ، تُہۍ چھِو سٲری عزت سان، ماشاءاللہ، سمجھان یہِ۔ بی، بی، تا کھڑا زیٖر، تی، تا یا زیٖر، تی، ثا، چلو، مت لیکھتو یہِ، یہِ چھُ اردوس منٛز چھُنہٕ آسان ییٚتہِ لیکھِتھ کینٛہہ یہِ۔ ثا کھڑا زیٖر، ثی، ثا یا زیٖر، ثی۔ یہِ چھا واضح گژھان تۄہہِ حض؟ جیم کھڑا زیٖر جی، تیٚلہِ کیٛاہ لیکھٕ بہٕ؟ جیم یا زیٖر، جی۔ حا کھڑا زیٖر حی، حا یا زیٖر حی۔ خا کھڑا زیٖر خی، خا یا زیٖر خی۔ لیکھو کیٛازِ؟ حی۔ خا کھڑا زیٖر خی، خا یا زیٖر خی۔ طیب۔ تیٚلہِ کیٛاہ لیکھو ییٚتٮ۪ن أسۍ؟ دال کھڑا زیٖر، یہِ کَتھ برابر چھُ؟ دال لیکھٕ بہٕ زیر، بیٚیہِ لیکھَس یا سۭتۍ سکوٗن سان۔ دی۔ ذال کھڑا زیٖر ذی، ذال یا زیٖر ذی۔ طیب۔ را کھڑا زیٖر ری، را زیر، بیٚیہِ یا ساکن سۭتۍ۔ تَلہٕ کیٛاہ گوٚو یہِ؟ ری، ری۔ نعم۔ زا کھڑا زیٖر زی، زا یا زیٖر زی۔ نعم۔ سیٖن کھڑا زیٖر سی، سیٖن یا زیٖر سی۔ شیٖن کھڑا زیٖر شی، شیٖن یا زیٖر شی۔ صاد کھڑا زیٖر سی، صاد یا زیٖر سی۔ واضح گوٚو حظ؟ طیب، ضاد۔ ضاد کھڑا زیٖر ضی۔ یہِ کَتھ برابر چھُ اَسہِ؟ ضاد یا زیٖر ضی۔ گوٚو کھڑا زیر چھُ اِکوَلنٹ آسان زیر تَمہِ پَتہٕ یے سکوٗن سان۔ آو تۄہہِ ذہنَس منٛز؟ یہِ چھُ تۄہہِ پوٗرٕ ذہنَس منٛز یاد۔ گوٚو کھڑا زیر ٲسۍ تۄہہِ لیکھِتھ یا یے سکوٗن سان، تہٕ یعنی یا ساکن، تَمہِ برونٛٹھ آسہِ مگر تَتھ حرفَس زیر یُس أسۍ تَمہِ سۭتۍ رَلاوان چھِ أسۍ۔ طیب، طا کھڑا زیٖر طی، طا یا زیٖر طی۔ ظا کھڑا زیٖر ظی، ظا یا زیٖر ظی۔ عین کھڑا زیٖر عی، عین یا زیٖر عی۔ غین کھڑا زیٖر غی، غین یا زیٖر غی۔ فا کھڑا زیٖر فی، فا یا زیٖر فی۔ قاف کھڑا زیٖر قی، قاف یا زیٖر قی۔ نعم۔ طیب۔ کیف۔ کیف کھڑا زیٖر کی، مگر یہِ کَتھ برابر چھُ اَسہِ وۄنۍ؟ کیف یا زیٖر کی۔ لام کھڑا زیٖر لی، لام یا زیٖر لی۔ میٖم کھڑا زیٖر می، مگر میٖم یا زیٖر می۔ پَتہٕ کیٛاہ چھُ؟ نوٗن کھڑا زیٖر نی، نوٗن یا زیٖر نی۔ واو کھڑا زیٖر وی، واو زیرِ سان اور یا ساکن تھاوو سۭتۍ، واو زیٖر یا یی۔ وٕچھِو، یَتھ چھِ بعض اوقات پٮ۪ٹھ یِتھ پٲٹھۍ، واو زیٖر یا وی، تہِ چھُنہٕ حرج کِہیٖنۍ۔ البتہ کٲشِر چھِ بعض اوقات سہل پٲٹھۍ پَران یَتھ واو یا زیٖر، تُہۍ چھِو کِتھ پٲٹھۍ واوَس تھاوان گۄڈَے یاہَس سۭتۍ تھپھ دِتھ۔ واو یا زیٖر وی، نَتہٕ چھُ روٗل آسان اَصٕل، یہِ ہسا گوٚژھ یُن گۄڈٕ پَرنہِ، واوَس چھِ بِچٲرِس پَنٕنۍ زیٖر۔ واو زیٖر یا وی، مگر یَتھ ڈَلہِ اَسہِ رِدمٕے۔ تۄہہِ سمجھ؟ اَسہِ چھُ کھوٚتمُت لۄکچارٕ پٮ۪ٹھ واو یا زیٖر وی، چوٗنٛکہِ اَسہِ ما چھُ قرآنَس منٛز کُنہِ ساتہٕ ہیٚجہِ کٔرِتھ پٮ۪وان پَرُن، أسۍ دَپان ہے تَتہِ گژھِ غلط، تہٕ تَمہِ موٗجوٗب چھُنہٕ حرجن کِہیٖنۍ۔ نَتہٕ چھِ أسۍ، مطلب، نہ۔ یہِ چھا یَژھان یَتھ؟ تہٕ یہِ چھُنہٕ پَتہٕ اکثر دٔستی گژھان۔ تَمہِ پَتہٕ کیٛاہ چھِ اَسہِ؟ اَسہِ کیٛاہ چھُ جماعت حظ؟ سۄ طیب۔ واو یا زیٖر وی۔ اگر اذان دِمو، پَتہٕ پَرو یِمَن 5-10 مِنٹَن بیٚیہِ، اِنشاء اللہ، نٮ۪ماز کَرو پنٛنِس وقتَس پٮ۪ٹھ ادا۔ تَمہِ پَتہٕ کیٛاہ چھُ؟ ہا۔ ہا کھڑا زیٖر ہی، ہا یا زیٖر ہی۔ ہمزہ کھڑا زیٖر ای، طیب۔ یہِ چھُنہ، یہِ کیٛاہ چھُ وٕنکیٚس؟ یہِ چھُنہٕ حظ ہمزٕے؟ طیب، یِتھ پٲٹھۍ تہِ ہٮ۪کو لیکھِتھ أسۍ، اور یا چھِ أسۍ یِتھ پٲٹھۍ لیکھان یہِ۔ یہِ چھُ ہمزہ، اَتھ چھِ زیٖر، بیٚیہِ چھُس یا سۭتۍ۔ ای، واضح گوٚو تۄہہِ حظ؟ ای، نعم۔ تہٕ یا، یا زیٖر، یا کھڑا زیٖر یی، تہٕ یا، یا زیٖر یی۔ واضح گوٚو تۄہہِ حظ یہِ؟ اَکہِ لَٹہِ پٔرِو تُہۍ یہِ، کیٛازِ ما گژھِ ضایع گژھُن اَسہِ لیکھمٕتۍ یوت۔ پٔرِو۔ ای، ای، بی، بی، ٹی، ٹی، سی، سی، جی، جی، ہی، ہی، خی، خی، دی، دی، زی، زی، ری، ری، زی، زی، سی، سی، شی، شی، صی، صی، ضی، ضی، طی، طی، ظی، ظی، عی، عی، غی، غی۔ صبر، یِمن چھُ روٗدمُت بِچارَس زیرٕ دِنَے حظ۔ بیٚیہِ چھےٚ سکوٗن تہِ زینٕنۍ۔ طیب۔ غی، غی، فی، فی، قی، قی۔ طیب۔ کی، کی، لی، لی، می، می، نی، نی، وی، وی، ہی، ہی، ای، ای، یی، یی۔ واضح گوٚو تۄہہِ یوٚتتھ تام؟ تہٕ اُلٹہٕ پیش چھُ گۄڈٕ ضروٗری لیکھُن، کیٛازِ یہِ گژھِ رِدِ منٛزٕے پَکُن۔ کیٛازِ یَتھ سۭتۍ چھِ اکثر یِمَے چھِ، باقٕے چھِ زُتُر ماشاء اللہ گوٚمُت، اَمہِ پَتہٕ یی سکوٗن تہٕ ہُہ کرنہٕ۔ تَمہِ پَتہٕ پَرناوو أسۍ سورۃ الفاتحہ اَکہِ لَٹہِ اِنشاء اللہ تھوڑا نا لیکھِتھ رَژھ کھنٛڈ، تاکہِ رَلاوَن والٮ۪ن گژھِ تطبیٖق گژھٕنۍ۔ نعم، بإذن اللہ تعالیٰ عز وجل۔ طیب، اَمہِ پَتہٕ کۄس نِشٲنی چھِ اَسہِ حضوٗرو؟ اُلٹہٕ پیش۔ گوٚو ہمزہ اُلٹہٕ پیش او۔ فی الحال چھُنا یِتھَے پٲٹھۍ او۔ یہِ کَتھ برابر چھُ؟ ہمزہ، اَتھ تھاو پٮ۪ٹھ کَنہِ بہٕ پیش، مگر واو سکوٗن سان۔ یعنی او، او۔ گوٚو با پیش، با اُلٹہٕ پیش بوٗ۔ تۄہہِ وۄنۍ چھِ تیٚلہِ یِتھٕے۔ با، واو پیش بوٗ۔ گوٚو اَسہِ کیٛاہ توٚر تیٚلہِ فِکرِ؟ یُس یہِ با اُلٹہٕ پیش چھُ تہٕ یَپٲرۍ چھُ با واو پیش بوٗ۔ اگر أسۍ یہِ با ژَٹہون، یہِ با تہِ ژھیوٚن، اَتہِ کیٛاہ درٛاو؟ پیش۔ گوٚو اَمیُک مطلب گوٚو یُس یہِ اُلٹہٕ پیش چھُ، اُلٹہٕ پیش چھُ is equivalent to پیش پلس واو سکوٗن۔ واضح گوٚو تۄہہِ حظ؟ نہ، یہِ چھُ تھاوُن ذہنَس منٛز۔ کُنہِ ساتہٕ اگر اُلٹہٕ پیش اوس لیکھِتھ، سُہ چھُ اِکوَلَنٹ ٹُو واوَس برونٛٹھ، واو ساکنَس برونٛٹھ چھُ پیش آمُت، یہِ تَتھ آواز نیرِ، تی چھِ برابر ہوٚتھَس تہِ نیران۔ واضح گوٚو تۄہہِ حظ؟ اِنشاء اللہ، ییٚمہِ ساتہٕ تُہۍ 10 مِنٹ دِیِو گَرِ بإذن اللہ عشاء پٔرِتھ پَتہٕ یا بَتہٕ کھٮ۪تھ، اِنشاء اللہ قدرے گژھِ فرق بإذن اللہ۔ طیب۔ تو، تو۔ شاباش۔ ثا اُلٹہٕ پیش۔ ثو، ثو۔ جیم اُلٹہٕ پیش۔ جیم اُلٹہٕ پیش جو، جیم واو پیش جو۔ حا اُلٹہٕ پیش حو، حا واو پیش حو۔ خا اُلٹہٕ پیش خو، خا واو پیش خو۔ گوٚو اَسہِ آو واضح یہِ کہِ واو ساکنَس برابر چھِ آسان یہِ۔ طیب، اَمہِ پَتہٕ کیٛاہ چھُ اَسہِ یہِ؟ دال۔ دال اُلٹہٕ پیش دوٗ۔ گوٚو یہِ کَتھ برابر چھُ اَسہِ؟ دالَس پیش اور واو ساکنَس سۭتۍ۔ دوٗ۔ شاباش۔ ذا اُلٹہٕ پیش ذو یا کانٛہہ لیکھِ ذال واو پیش ذو۔ را اُلٹہٕ پیش رو، را پیش واو رو۔ تُہۍ یِتھ پٲٹھۍ پٔرۍتو را پیش واو رو یا را واو پیش رو۔ تہٕ را واو پیش رو چھُ اَسہِ گژھان سہل پَرُن۔ نعم۔ زا اُلٹہٕ پیش زو، زا واو پیش زو۔ طیب۔ سین اُلٹہٕ پیش سین، سین واو پیش سو۔ شین اُلٹہٕ پیش شو، شین واو پیش شو۔ صاد اُلٹہٕ پیش سو، صاد واو پیش سو۔ نعم۔ طیب، ضاد اُلٹہٕ پیش ضو، یعنی ٲسَس واش رژھا کٔڑِتھ، ضو۔ اگرے اَکوے پیش آسہِ، تیٚلہِ کیٛاہ پَرو أسۍ؟ ضاد پیش ضو، ضو۔ اور ضاد اُلٹہٕ پیش ضو، سُے چھُ اِکوَلَنٹ ٹُو ضاد واو پیش ضو، یعنی سُہ چھُ برابر ضاد واو پیش ضو۔ طیب۔ تَمہِ پَتہٕ کیٛاہ چھِ وَنان أسۍ؟ عین۔ طا، طا۔ طا اُلٹہٕ پیش طو، طا واو پیش طو۔ ظا اُلٹہٕ پیش ظو، ظا واو پیش ظو۔ عین اُلٹا پیش عو، عین واو پیش عو۔ چونکہ اردوَس منٛز چھِ أسۍ ییٚتٮ۪ن یا کٲشِر پٲٹھۍ یِہوٚے ووٚنمُت سمجھنہٕ خٲطرٕ أسۍ اُلٹہٕ پیش وغیرہ، اَسہِ چھُنہٕ حرجَس منٛز سمجھنَس منٛز کانٛہہ پریشٲنی۔ نعم۔ غین اُلٹہٕ پیش غو، غین واو پیش غو۔ فا اُلٹہٕ پیش فو، فا واو پیش فو۔ قاف اُلٹہٕ پیش قو، قاف واو پیش قو۔ گوٚو اگر أسۍ اندر یِتھ پٲٹھۍ اوس قرآنَس منٛز لیکھِتھ قو یا یِتھ پٲٹھۍ ٲسۍ لیکھِتھ قو، اَسہِ نِش چھِ ساوُنٛڈ دۄنوٕنی ہِنٛز بالکل اِکوَل۔ نعم۔ طیب، تَمہِ پَتہٕ چھُ کو۔ کاف اُلٹہٕ پیش کو، کاف واو پیش کو۔ لام اُلٹہٕ پیش لو، لام واو پیش لو۔ میٖم اُلٹہٕ پیش مو، میٖم واو پیش مو۔ نوٗن اُلٹہٕ پیش نو، نوٗن واو پیش۔ طیب، واو اُلٹہٕ پیش وو، واو، واو پیش وو۔ طیب۔ ہا، ہا اُلٹہٕ پیش ہو، ہا واو پیش ہو۔ نعم۔ ہمزہ اُلٹہٕ پیش او، أسۍ ہٮ۪کان چھِ لیکھِتھ یِتھ پٲٹھۍ تہِ، ہمزہ واو پیش او۔ واضح گوٚو تۄہہِ؟ یا یِتھ پٲٹھۍ تہِ لیکھِو سیوٚدُے، پیش، واو تھوٚو ساکِن لَرِ، او، یہِ چھِ کَتھ۔ نعم۔ طیب، یا اُلٹہٕ پیش یو، یا واو پیش یو۔ واضح گوٚو تۄہہِ حظ؟ چاہے وۄنۍ أسۍ، یُس اَسہِ اوترٕ ووٚن نا اَسہِ کھڑا زبر، کھڑا زیر تہٕ کھڑا پیش۔ کھڑا زبرٕے چھُ یَتھ الفس برابر، یُس الف برونٛہہ زبر چھُ آسان اور کھڑا زیر چھُ، یا ساکن برونٛہہ زیر برابر۔ اور الٹہٕ پیش چھُ کتھ برابر؟ واو چھُ سکوٗن سان، یعنی واو ساکن یتھ أسۍ ونان چھِ، تمہِ برونٛہہ کیٛاہ چھُ؟ پیش۔ پٔرِو۔ اوٗ، اوٗ۔ بوٗ، بوٗ۔ توٗ، توٗ۔ ثوٗ، ثوٗ۔ جوٗ، جوٗ۔ اگرے پیش یوت آسہِ، جیم پیش، جُ، جیم الٹہٕ پیش، جوٗ۔ نعم۔ حوٗ، حوٗ۔ کھوٗ، کھوٗ۔ دوٗ، دوٗ۔ ذوٗ، ذوٗ۔ روٗ، روٗ۔ زوٗ، زوٗ۔ ثوٗ، ثوٗ۔ شوٗ، شوٗ۔ صوٗ، صوٗ۔ ضوٗ، ضوٗ۔ طوٗ، طوٗ۔ ظوٗ، ظوٗ۔ عوٗ۔ عین الٹہٕ پیش، عوٗ۔ عین واو پیش، عوٗ۔ یا عین پیش واو، عوٗ۔ غوٗ، غوٗ۔ فوٗ، فوٗ۔ قوٗ، قوٗ۔ کوٗ، کوٗ۔ لوٗ، لوٗ۔ موٗ، موٗ۔ نوٗ، نوٗ۔ ووٗ، ووٗ۔ ہوٗ، ہوٗ۔ اوٗ، اوٗ۔ چونکہ یُس أسۍ پیش چھِنہ پران یا پیش الٹہٕ پیش، یہِ چھُ ووٹ وُٹھن کیٛاہ تھاوان بنٲیِتھ؟ گول۔ نعم۔ اوٗ، اوٗ۔ یوٗ، یوٗ۔ واضح گوٚو تہِ حظ؟ اَدٕ حظ، أکسٕے شَس منٛز ژھٕنِو پٔرِتھ سٲری یِم۔ اَکی لَٹہِ مگر۔ اوٗ، بوٗ، توٗ، ثوٗ، جوٗ، حوٗ، کھوٗ، دوٗ، ذوٗ، روٗ، زوٗ، ثوٗ، شوٗ، صوٗ، ضوٗ، طوٗ، ظوٗ، عوٗ، غوٗ، فوٗ، قوٗ، کوٗ، لوٗ، موٗ، نوٗ، ووٗ، ہوٗ، اوٗ، یوٗ۔ واضح گوٚو توٚتام حظ؟ بس بانگ تہِ چھِ أسۍ تیار، انشاءاللہ، بإذن الله عز وجل۔ طیب، اَمہِ پتہٕ کیٛاہ چھِ أسۍ وۄنۍ رَژھ کھنٛڈ؟ سُہ چھُنہٕ زیادٕ ضوٚرَتھ اَسہِ پَرنٕچ کِہیٖنۍ۔ ہمزہ تہٕ سکوٗن۔ یوٚتام گوٚو کلیئر سورُے؟ یوٚتام گوٚو کلیئر حظ؟ طیب۔ اچھا، دِیِو اذان حظ۔ چلو، دِمو اذان گۄڈٕ، پَتہٕ چھُ سہلٕے۔ نہ، تِم 5 مِنٹ کھیٚیِو تُہۍ پَتہٕ یَپٲرۍ۔ نہ، بس، اَسہِ چھُنہٕ زیادٕ وۄنۍ کِہیٖنۍ، انشاءاللہ۔ کیٛازِ اہم چیٖز چھُ، یہِ مہ کٔرِو تُہۍ سٹاپ حظ یا پاز۔ بسم الله والصلاة والسلام على رسول الله وبعد۔ السلام علیکم ورحمۃ اللہ۔ چونکہ اَسہِ چھُ وُنہِ 1-2 مِنٹ حظ، یِمن منٛز کرو أسۍ اختصار سان کسرہ، یعنی یہِ سکوٗن تہٕ تشدیٖد بیان حظ۔ پٔتمہِ لٹہِ تہِ پڑیو اَسہِ یہِ۔ یہِ چھُنہٕ اَسہِ زیادٕ انشاءاللہ وۄنۍ یَتھ پٮ۪ٹھ کِہیٖنۍ، کیٛازِ اَسہِ چھُ آلریڈی یَتھ پٮ۪ٹھ ٹراے گٔمٕژ حظ۔ الف، با، تا، ثا، جیم، حا تہٕ خا۔ مےٚ لیکھۍ زٕ نزدیٖک، اَمہِ موٗجوٗب تۄہہِ ؤنۍ زِ مےٚ کَمہِ موٗجوٗب کوٚر ژھوٚٹ گژھنہٕ موٗجوٗب، انشاءاللہ۔ دال، ذال، را، زا، سین، شین، صاد، ضاد، طا، ظا، عین، غین، فا، قاف، کاف، لام، میم، نون، واو، ہا، ہمزہ تہٕ طیب یا۔ اوترٕ ووٚن اَسہِ یہِ سکوٗن، مطلب یَتھ چھِ وۄنۍ اَسہِ یہِ پٮ۪ٹھ کَنۍ ہمزہ زبر ا، مگر باہَس چھِ سکوٗن، یہِ کیٛاہ بَنہِ تیٚلہِ؟ شاباش، اب۔ تاہَس چھِ زبر، ثاہَس چھِ سکوٗن۔ تس۔ کیٛاہ بَنہِ؟ تس۔ جیٖمَس چھُ پیش، ہاہَس چھِ سکوٗن۔ شاباش، أسۍ کَرو یَتھ منٛز یہِ سورُے۔ جُح۔ بَنہِ نا جیٖم پیش جُ، مگر ہا چھُ سۭتۍ۔ جُح۔ گوٚو جیٖمَس چھُ پیش پوٚر، مگر ہا گژھِ سکوٗن، اَتھ پٮ۪ٹھ یی ٹھہراو کرنہٕ۔ جُح۔ واضح گوٚو تۄہہِ حظ؟ طیب، خا پیش خو۔ طیب، دال چھِ زیرِ سان، زالس چھِ مگر سکوٗن۔ دِذ۔ کیٛاہ؟ چھُنہ دال زیٖر دِ، ژھوٚٹ۔ دِ، أتھۍ سۭتۍ چھُ زال رَگاوُن، ٹچ کرُن۔ دِذ۔ کیٛاہ چھُ؟ دِذا، دِذو، دِذی، یہِ گژھِ نہٕ، زال چھُ سکوٗن سان پَرُن۔ تی گژھِ حظ؟ پٔرِو، دِذ۔ طیب، راہس تھاوٕ بہٕ پیش، زاہس تھاوو سکوٗن، کیٛاہ گژھِ؟ رُز۔ کیٛاہ گژھِ؟ رُز۔ سیٖنس تھاوٕ بہٕ کھڑا زبر، بیٚیہِ تھاوس، یتھ تھاوو زبر۔ مثلاً کیٛاہ بنہِ؟ سا شےٚ۔ کیٛاہ بنہِ؟ سا شےٚ۔ طیب، سا الٹہٕ پیش سوٗ۔ صاد، طا سکوٗن سان۔ سِط۔ صاد زیٖر سِ، صاد طا زیر صط۔ واضح گوٚو تۄہہِ؟ صط۔ یہِ چھِ أسۍ مطلب ساوُنٛڈ جنرل یِتھ پٲٹھۍ پران تاکہِ اَسہِ کِتھ پٲٹھۍ راو پگاہ۔ نعم، ظاہَس چھِ زبر، عینس چھِ سکوٗن۔ ظع۔ ظا عین زبر، ظع۔ ظع۔ نعم۔ طیب، غینس چھِ پیش، فاہَس تھاوو سکوٗن۔ غف۔ غاف فا پیش، غف، رانک۔ اگر أسۍ چھِنہ وٕنہِ یِتھ پٲٹھۍ اکثر ییٚمہِ ساتہٕ أسۍ واش روٗم منٛز چھِ نٮ۪بر نیران، غف، شاباش، را، ہاں۔ یہِ چھُ، یِمن نہٕ پرنُے چھُ تگان، یِمن نہٕ پرنُے چھُ تگان، تِم اگر وٕنکیٚس تھوڑا کرن نہ کوٗشِش، یہِ چھُنہٕ وۄنۍ پٮ۪ٹھ تِم سیوٚدُے کرِ غفرانک، نہ، یہِ چھُنہٕ یوٗت مُمکِن۔ سُہ پرِ سیوٚدُے غین فا پیش، یہِ چھُ یَتھ سۭتۍ مےٚ رلاوُن، غینس چھُ پیش، پتہٕ چھُ فا، اتھ چھُنہٕ کِہیٖنۍ، گوٚو مےٚ چھُ فا رلاوُن کتھ سۭتۍ؟ غینس سۭتۍ۔ گوٚو غینس چھُ پیش، یہِ آواز غُ، مگر فا چھُ مےٚ أتھۍ سۭتۍ رلاوُن، گوٚو غُف، چھُنہ غُف۔ راہس چھِ زبر مگر الف چھُ سۭتۍ، را، را الف زبر را۔ ہیٚجہِ نہ یتھ أسۍ پران چھِ، کیٛاہ گوٚو پٔتِم کیٛاہ چھُ؟ غُف را۔ نوٗن زبر نہ۔ غُف را نہ۔ کاف زبر ک۔ غُف را نہ ک۔ مثلاً یِتھ پٲٹھۍ گژھِ اَسہِ نہ۔ طیب، قاف پیش قُ مثلاً۔ طیب، کاف لام زیر کِل۔ کاف لام زبر کل۔ کاف لام پیش کُل۔ طیب، میم نوٗن پیش مُن۔ میم نوٗن زیر مِن۔ یہِ چھُنہ اَسہِ ترٛاوُن۔ تہٕ واو ہا زیر وِہ۔ وِہ۔ واو ہا زیر وِہ۔ وِہ۔ نعم۔ اور ہمزہ یا زیر ای۔ لگہِ نا؟ ہمزہ زیر چھُ ای، بیٚیہِ چھُس یا ساکِن سۭتۍ، ہمزہ زیر ای، مگر سۭتۍ چھُس یا سۭتۍ ای۔ واضح گوٚو تۄہہِ حظ؟ ٲخرس چھِ بس 1 منٹ لگہِ تہٕ تَمہِ پتہٕ پرو انشاءاللہ نماز باذن اللہ تعالیٰ عز و جل۔ تہٕ سُہ کیٛاہ چھُ اَسہِ؟ تجدیٖد حظ۔ تجدیٖد کیٛاہ چھُ اوترٕ ووٚنمُت اَسہِ؟ اشتیاق صٲب کَرِ بیان۔ شاباش۔ اوترٕ کیٛاہ چھُ ووٚنمُت اَسہِ؟ تشدیٖد کریاو اَسہِ اوترٕ کٲشِر پٲٹھۍ اکھ زٕ اصوٗل بیان حظ۔ شاباش۔ کیٛاہ وَنیو اَسہِ؟ یَتھ حرفَس پٮ۪ٹھٕ، شاباش۔ نہ، یَتھ حرفَس پٮ۪ٹھ تشدیٖد چھِ آسان، تِم چھِ اَصلی آسان کٔژ حرف؟ زٕ۔ یہِ گوٚو اَکھ۔ دوٚیِم پَتہٕ بیٚیہِ یَتھ حرفَس پٮ۪ٹھ تشدیٖد چھِ آسان، تَتھ پٮ۪ٹھ آسہِ نہٕ تشدیٖدٕے یوتَن، تَتھ آسہِ تشدیٖد سۭتۍ بدل کانٛہہ حرکت، زبر، زیر، پیش، الی آخرہ۔ طیب، اور سُہ چھُ تصور اَسہِ کَرُن کہِ تِم چھِ زٕ حرف آسان، گۄڈٕنیُک چھُ آسان سکوٗن سان، دوٚیِم چھُ آسان سۄ حرکت یۄس تَتھ تشدیٖد سۭتۍ بیٛاکھ حرکت چھِ سۭتۍ آسان۔ ییٚتھۍ پٮ۪ٹھ گوٚژھ اختتام انشاءاللہ۔ اگرے بہٕ یَتھ تھاوٕ زبر، بہٕ حظ تھاوٕ تشدیٖد تہٕ بیٚیہِ تھاوَس زبر، تَلہٕ یہِ کیٛاہ گژھِ تیٚلہِ؟ ابا۔ تصور کیٛاہ کَرٕ بہٕ؟ اگر بہٕ یِمَے زٕ تصورَس منٛز نِمہٕ، گوٚو یہِ چھِ ہمزہ زبر ا، با کٔژ چھِ؟ زٕ۔ گۄڈٕنیُک با کیٛاہ تھاوَن؟ سکوٗن سان۔ دوٚیمِس کیٛاہ تھاو؟ زبر۔ کیٛاہ گژھِ یہِ؟ اب، بہ، اب، بہ۔ طیب، ییٚتٮ۪ن آسہِ ہا وۄنۍ یہِ زیر۔ شاباش۔ وٕچھِو، اگرے بہٕ تشدیٖد تلہٕ کَنہِ لیکھٕ نا، سۄ چھِ یِوان ماننہٕ زیر۔ چلو، أسۍ چھِ ییٚتہِ لیکھان حرفس تلہٕ کَنی، تیٚلہِ کیٛاہ بَسہِ یہِ؟ ابہِ۔ وۄنۍ زَن آسہِ ہا یَتھ زیرِ بجایہِ پیش۔ ابُ۔ ییٚتٮ۪ن آسہِ ہا زبرِ بجایہِ کھڑا زبر سۭتۍ۔ ابا۔ ییٚتٮ۪ن آسہِ ہا کھڑا زیر سۭتۍ، تشدیٖد سۭتۍ۔ ابی۔ ییٚتٮ۪ن آسہِ ہا اُلٹہٕ پیش سۭتۍ۔ ابو۔ واضح گوٚو تۄہہِ حظ؟ نعم۔ ابو۔ طیب۔ تا سہس چھِ زیر سۭتۍ، بیٚیہِ چھَس تشدیٖد سۭتۍ۔ شاباش۔ تَثِ۔ سہل چھُنہٕ حظ؟ طیب۔ جیٖمَس چھُ پیش، ہَہَس چھُ تشدیٖد تہٕ زیر سۭتۍ۔ شاباش۔ جُحِ۔ جُحِ۔ اَکھ چھُ جیٖم ہا، جُح، ہا زیر ہِ۔ جُحِ۔ واضح گوٚو نہ حظ تۄہہِ؟ جُحِ۔ نعم۔ خاص تھٲیتو زبرٕے یوت۔ نعم۔ طیب۔ در، دُر۔ دُر، رُ۔ دُر، رُ۔ را چھُنہ دۄیہِ لٹہِ۔ دا را پیش دُر یا دا پیش را دُر، را پیش رُ۔ دُر، رُ۔ دُر، رُ۔ طیب۔ رِز۔ کیٛاہ چھُ؟ کیٛازِ؟ راہَس چھُ زیر، مگر مولوی صٲب، یُس حظ یہِ زا چھُنہ، یِم کٔژ چھِ اصلی؟ وٕچھِو تُہۍ تالوَس کُن، تۄہہِ پیٚیہِ نا یاد، یَتھ زا چھِ تشدیٖد گوٚو، تِم چھِ زٕ۔ چھِنہ أسۍ کٲشِر پٲٹھۍ سُہ یِتھَے پٲٹھۍ وٕچھان؟ زا چھِ زٕ۔ گۄڈٕنیُک چھُ سکوٗن سان، گوٚو بہٕ تھاوٕ گۄڈٕنیتھ سۭتۍ رَلٲوِتھ تیٚلہِ را زا زیٖر رِز۔ پَتہٕ حظ چھُ دوٚیمِس زاہَس پَنٕنۍ زبر، زا زبر زا۔ رِز زا۔ نعم۔ سیٖنہٕ شیٖن تشدیٖد سان اور شیٖنَس چھُ پیش۔ سَشُ۔ کیٛاہ؟ سَشُ۔ یہِ چھُ مطلب یِتھَے پٲٹھۍ أسۍ مُہمل الفاظ ترٛٲوِتھ، اَسہِ چھُ آواز سۭتۍ مُراد۔ طیب، سا زیٖر سی۔ طیب، اختتامس نزدیٖک وٲتۍ أسۍ انشاءاللہ۔ سُت۔ اچھا، دود، نعم۔ تیٚلہِ گژھِ گوٚب۔ دودس گژھِ تھاوٕنۍ زبر۔ تہٕ تَتھ چھِ تشدیٖد تھاونی اَسہِ۔ طیب۔ ضط۔ کیٛاہ؟ ضط۔ نعم۔ طیب، یہِ چھُ زا، عین چھُ سۭتۍ۔ تَلہٕ حظ پٔرِو۔ ضع۔ عین دۄیہِ لَٹہِ۔ ضا عین زبر ضع۔ عین زیر عی۔ ضع۔ عی۔ ضع۔ عی۔ واضح گوٚو تۄہہِ حظ؟ طیب، یہِ چھُ ییٚتٮ۪ن غین، غینس چھِ زبر پٮ۪ٹھ کَنۍ۔ فہس تہِ چھُ زبر پٮ۪ٹھ کَنۍ۔ غف۔ کیٛاہ؟ غف۔ کیٛاہ؟ غف۔ تَلہٕ حظ۔ یہِ کیٛاہ گوٚو؟ غفا۔ را، پتہٕ پیوٚو اوترٕ دُپیش رُن۔ غفار۔ إنك أنت الغفار وأنت الستير يا رب۔ نعم۔ طیب۔ مۄکلیو اَسہِ ییٚتہِ کیٛاہ روٗد؟ قاف پیش، قاف زیٖر قی۔ نعم۔ طیب۔ کیف تھٲیتو پیش، لامس تھٲیتو تشدیٖد، بیٚیہِ تھٲیتوس پیش۔ کُلُّ۔ کُلُّ۔ کیٛاہ؟ کُلُّ۔ نعم۔ اگر ییٚتہِ زیر آسہِ، نعم، وهو على كل شيء قدير۔ نعم۔ یہِ کیٛاہ چھُ اَسہِ؟ من۔ لقد من الله۔ من۔ میم نون زبر من، نون زبر ن، من۔ طیب۔ وہ۔ کیٛاہ؟ وہ۔ تہٕ ہمزہ یا ہس تھاوو تشدیٖد، بیٚیہِ تھاوو زبر۔ اِیَّ۔ کیٛاہ؟ اِیَّ۔ اِیَّ۔ اور اُمید چھِ انشاءاللہ، چونکہ وقتٕچ قلت چھِ، تہٕ انشاءاللہ بإذن اللہ تعالیٰ ژٔنٛدٕروار چھِ أسۍ بیٛاکھ کلاس بإذن اللہ تعالیٰ عز وجل رۄب سٕنٛدِ یژھنہٕ سۭتۍ۔ تہٕ اُمید چھِ کہِ تُہۍ کٔرِو یہِ ذہنَس اندر، مطلب، یہِ ہسا یہِ پوٗرٕ در ذہن أنِو تُہۍ یہِ، اور گرِ کٔرِو پوٗرٕ اَتھ پٮ۪ٹھ انشاءاللہ بیٚیہِ ریہرسل۔ اللہ سبحانہ و تعالیٰ دِیہِ اَسہِ انشاءاللہ قرآن صحیح پٲٹھۍ توفیٖق پرنُک۔ اللہ تعالیٰ کٔرِنۍ اَسہِ اخلاص پٲدٕ پرنَس اندر، پرناونَس اندر۔ اور بیٚیہِ یُس اَسہِ چھِنہ ہِجر، قرآنُک یُس ہِجر چھُنہ گژھان، ہِجر میٖنٕز قرآن نِش کیٛاہ گژھان چھُ؟ دوٗرٮ۪ر۔ اور سُہ چھُ اکھ، پانہٕ ؤنۍ کرو تصوُر أسۍ ییٚمہِ کتھِ ہُنٛد، یا اوتھ نِمو، وعدٕ عہد و پیمان کرو پانہٕ ؤنۍ کہِ قرآن پرو تہِ، قرآن پرناوو تہِ، اور یُس قرآنُک معنی چھُ، قرآنُک تفسیٖر چھُ، قرآنُک تدبر کرُن، قرآنُک تفکر کرُن، یہِ چھُ اَسہِ نِش واریاہ کوسو دوٗر۔ مطلب، یہِ چھُنہٕ اَسہِ نِش دوٗر، یہِ أسۍ چھِ اَتھ نِش دوٗر۔ اور انشاءاللہ اکھ نہج اکھ کرو قرآن مجیدٕچ پٲدٕ، کیازِ أسۍ چھِ قرآن نِش واریاہ دوٗریمٕتۍ۔ اور اللہ سبحانہ و تعالیٰ بنٲیِن ییٚتھس تہِ یہِ اَسہِ بُنیاد اکھ قرآنس خدمت کرنُک، تاکہِ پرنہٕ کہِ لحاظ تہِ، پرناونہٕ کہِ لحاظ تہِ، پتہٕ مزید انشاءاللہ برونٛہہ کُن سمجھن کہِ لحاظ تہِ۔ تہٕ انشاءاللہ یُس نوٚو کلاس آسہِ، تتھ منٛز تہِ یی تھوڑا انِشیشن یتھ منٛز ییٚمہِ چی کرنہٕ، تہٕ تمہِ پتہٕ یی انشاءاللہ تجوید القرآن یُس اَسہِ چھُ، مخارج وغیرہ، سُہ تہِ یی پتہٕ بإذن اللہ عز وجل بیان کرنہٕ۔ تہٕ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. کینٛہہ منٹ گٔے، 2-4 منٹ علاوٕ حظ، تہٕ بہٕ چھُس معذرت، معٲفی منٛگان۔